کچھ عرصے سے کشمیر کے اندر ایک مسئلہ دیکھنے کو ملا کہ جب کسی عالم دین کا بیان ہوتا ہے تو پوسٹر بنانے والا اس میں اس عالم دین کی تصویر بھی لگاتے ہیں اور انٹرنیٹ پر ڈالتے ہیں۔ لیکن بس یہ بات اس حد تک بڑھ گئی ہے کہ یہ لوگ اس کو پرنٹ بھی کرتے ہیں اور مساجد کے باہر لگاتے ہیں، جس میں اس عالم کی تصویر بھی پرنٹ ہوئی ہوتی ہے اور اس کے گناہ ہونے کا تصور بھی ختم ہوتا جا رہا ہے۔ یاد تھٲیِو، تصویرس متعلق ییٚلہِ چھِنہ پران أسۍ احادیثن منٛز وعید، تھتھراے چھِ وۄتھان۔ کیٛاہ چھِ وۄتھان؟ نبی علیہ السلام فرمو، سب سے زیادہ سخت عذاب قیامت کے دن تصویر بنانے والوں کو ہوگا۔ اشد الناس عذابا یوم القیامۃ المصورون۔ ساروی کھۄتہٕ زیادٕ سخت عذاب کمن آسہِ؟ تصویر بناون والٮ۪ن۔ جبرائیل علیہ الصلوۃ والسلام اوٚن اکہِ دۄہ تشریف، تو وعدٕ اوسُکھ کوٚرمُت۔ نبی علیہ الصلوۃ والسلام چھِ پرٛاران، تِم آیی نہٕ۔ بیٚیہِ دۄہ آے تِم، دوٚپُکھ، تُہۍ آیوٕ نہٕ راتھ، تُہنٛدِس گرِ ٲس کیٛاہ تصویر، أسۍ چھِنہٕ تَتھ گرس منٛز اژان ییٚتہِ۔ لا تدخل الملائکۃ بیتا فیہ کلب او تصاویر۔ فرشتہٕ چھِنہٕ تَتھ گرس منٛز دٲخل گژھان یَتھ منٛز ہوٗن یا آسہِ، تصویر آسہِ۔ تیٖژاہ وعید چھِ، تیٖژاہ وعید۔ چُنانچہ مےٚ چھُ یاد، کمٕے ؤری گٔے، علماء دیوبند ٲسۍ سختی سان ویڈیوَن تہِ منع کران۔ کمن؟ وٕنکٮ۪ن تہِ چھِ بکثرت منع کران۔ یُس یہِ ویڈیوُک اجازت گوٚو، امہِ سۭتۍ گٔے لُکن غلط فہمی۔ ویڈیوُک گوٚو امہِ موٗجوٗب اجازت، چوٗنٛکہِ ہر أکِس چھُ برونٛہہ اتھس کٮ۪تھ کیٛاہ؟ پرٛٮ۪تھ کانٛہہ چھُ بیان وٕچھان۔ اگر نہٕ صحیح علماءن ہٕنٛدۍ بیان آسن، اتہِ چھِ تیٚلہِ کمن ہٕنٛدۍ بوزٕنۍ؟ یِم غلط، تِمن ہٕنٛدۍ چھِ یِوان سارنٕے ہٕنٛدۍ، قادیانین ہٕنٛدۍ یِوان، باقین ہُنٛد یِوان، ییٚمہِ قٕسمُک یُس یتھ غلطی پٮ۪ٹھ آسہِ، سُہ چھُ پننہِ آیہِ دِوان۔ نتیٖجہٕ گوٚو یہِ کہِ یہِ بنیو ذٔریعہٕ گُمرٲہی زیادٕ پھٔہلنُک۔ امہِ موٗجوٗب دیُت جسٹس مولانا مفتی تقی عثمانی دامت برکاتہم، تِمو دیُت یتھ صرف کتھ ویڈیوگرافی اجازت، تاکہ امہِ سۭتۍ گژھِ کیٛاہ؟ یہِ بیانن ہٕنٛز گژھِ یہِ سہوٗلت۔ مگر باقی عام فوٹو چھِ تٔتھۍ حُکمس منٛز یتھ پٮ۪ٹھ یِم ٲسۍ، سُہ چھُنہٕ اجازت، الا یہِ کہِ مجبوٗری آسہِ، آیڈنٹی کارڈُک، پاسپورٹُک، امہِ قٕسمُک ییٚتٮ۪ن مجبوٗری چھِ تتٮ۪ن، نتہٕ چھُنہٕ، ہاں، شوقیہ فوٹو بناونس وٕنکٮ۪ن تہِ اجازت، یتھ نہٕ کانٛہہ مقصوٗدٕے چھُ۔ چُنانچہ ہر أکِس، اگر تۄہہِ منٛز تہِ وٕنۍ ییٚتٮ۪ن أکِس أکِس موبایل چیک کرو، ہاں، گڑبڑ مواد چھُنہٕ تھاوان کانٛہہ مُلکس خلاف، کیازِ پَیی چھِ اگر چیک گژھِ، چھڑن نہٕ۔ ییٚمہِ دۄہ قیامت کہِ دۄہ موبایل چیک گژھِ، تَمہِ دۄہ تَرِ فِکرِ فوٹوَن پٮ۪ٹھ کیٛاہ پکڑ دھکڑ چھِ۔ سمجھان چھِو حظ کَتھ؟ یہِ چھُ گۄناہ کبیرہ، اَمہِ نِش چھُ انتہٲیی پرہیز کرُن ضروٗری۔ فوٹو اَمہِ قٕسمٕکۍ یِم ترٛاوٕنۍ یا تُلٕنۍ، یہِ چھُ سورُے گۄناہَس منٛز یِوان۔ مجبوٗری ییٚتٮ۪ن آسہِ، تٔتی ہٮ۪کو کیٛاہ کٔرِتھ؟ فوٹو تُلِتھ۔ فوٹوَس چھَنہٕ عام موبایلَن پٮ۪ٹھ کٕہٕنۍ تہِ مجبوٗری۔ اَکہِ اہم مجبوٗری سببہٕ چھِ صرف کَتھ اجازت؟ ویڈیوگرافی، باقٕے یِمن فوٹوَن۔ لہذا پوسٹرن پٮ۪ٹھ عالم، تٔمِس عالم سُنٛد کیٛاہ؟ بلکہِ اَمہِ کھۄتہٕ چھُ وۄنۍ وٕنکٮ۪ن باقاعدٕ گژھان بٔڑۍ بٔڑۍ پوسٹر یِوان، تَتھ منٛز باقاعدٕ کیٛاہ؟ یَتھ تُہنٛدِس پُلوامہِ چوکَس منٛز تہِ اوس اَکہِ دۄہ لگٲیِتھ بوٚڑ پوسٹر، أکِس عالمہٕ سُنٛد اوس کیٛاہ؟ شریعت کہِ روشنی منٛز چھُ انتہٲیی غلط تصور۔ ییٚمِس نظر آسہِ احادیثن منٛز تصویرن ہٕنٛدِس وعیدس پٮ۪ٹھ، تٔمِس وَسہِ تھتھراے۔ تٔمِس کیٛاہ وَسہِ؟ گرن منٛز تہِ گوٚو اَمہِ سۭتۍ ذہنیت ختم۔ گرن منٛز چھُ باقٲعدٕ جایہِ جایہِ آسان تصاویر، أتھۍ منٛز چھُ زن چھُ بُت خانس منٛز انسان نماز پران، اَمہِ نِش چھُ پرہیز کرُن ضروٗری۔ یتھ حدس تام مجبوٗری آسہِ، مجبوٗری کِس حدس تام چھِ گُنجٲیش، مجبوٗری نٮ۪بر چھُنہٕ نیرُن۔ تُہۍ دٔپِو، مُفتی صٲب، یہِ حظ چھُکھ ژٕ سۄ کتھا ونان یۄس نہٕ آز چلہِ، مگر تِم چھِ دیٖن۔ تِم کیٛاہ چھِ؟ الحمدللہ، یتھ چیٖزس پٮ۪ٹھ اطمینان آسہِ، تتھ کِتھ کٔنۍ ونو الٹہٕ؟ کتاب التصاویر پٔرِو، اگر مشکوٰۃ شریفُک صرف چیپٹر تُلِو، باب التصاویر، پتہٕ وٕچھِو حضوٗرن ہٕنٛدۍ ارشادات کتھ متعلق؟ تصویرس منٛز تھتھراے چھِ انسانس وۄتھان۔ کِتھ کٔنۍ ہیٚکہِ انسان گوارٕ کٔرِتھ یہِ؟ پتہٕ تھایہِ پننِس موبایلس منٛز شوقیہ۔ أکِس أکِس چھِ پننہِ تصویر تُلِتھ ساسہٕ بٔدی کتھ پٮ۪ٹھ؟ سُہ چھُنہٕ کانٛہہ ییٚمۍ یہِ بنومتُے آلہٕ، یِمے ذرایع۔ حدیث پاکس چھُ قیامت کے دن کہا جائے گا، ان میں جان ڈال دو۔ کۭتہن ترٛایہِ زُو یہِ؟ پننِس زُوَس سُنٛد نہٕ کیٛاہ وَنان طاقت، تہٕ یہِ کۭتہن دِیہِ زُو؟ مسئلہ ہو جائے گا پھر۔ اس لیے یِمن نِش چھُ احتیاط کرُن، فوراً ژھٕنِو یِم ڈِلیٖٹ کٔرِتھ۔ یِم کیٛاہ کٔرِو؟ یِم کٔرِو ڈِلیٖٹ، بیٚیہِ مہٕ بنٲیِو۔ خاص طور سے ییٚمہِ ویٖڈیو کہِ وساطت چھُسو بہٕ وَنان، اگر میون پوسٹر کانٛہہ بنایہِ کُنہِ ساتہٕ، بہٕ چھُس نہٕ تٔمِس ہرگز اجازت دِوان۔ عند اللہ گژھٕ بہٕ بری انشاءاللہ ییٚمہِ اعلان سۭتۍ۔ میون فوٹو ترٛاونَس چھُنہٕ ہرگز ہرگز کٲنٛسہِ اجازت کینٛہہ۔ کرِ کانٛہہ، سُہ چھُ تٔمِس تُہنٛدِس دیٖنِ ایٖمانَس۔ ژھوٚٹ اعلان ہیٚکہِ دِتھ یِتھَے کٔنی، مگر فوٹو ہیٚکہِ نہٕ اپلوڈ کٔرِتھ ہرگز کِہیٖنۍ، نہ ہیٚکہِ کانٛہہ فوٹو تُلِتھ۔ الحمدللہ، ییٚلہِ نہٕ بہٕ تُلان پانہٕ، تُہۍ کیٛازِ تُلِو میون فوٹو؟ یہِ کیٛاہ بیوقوٗفی گٔے؟ مطلب، ہنٛگہٕ تہٕ منٛگہٕ آو پرٛٮ۪تھ کانٛہہ تُلان، یُس یہِ بٕتھِ آو تٔمۍ سُنٛد تُلان فوٹو۔ اَمہِ نِش کٔرِو احتیاط، اَتھ چھِ وعیٖد واریاہ زیادٕ۔ اللہ تعالیٰ دِیِن سمجھنُک توفیٖق۔ سبحان اللہ وبحمدہ۔